اور تیٚلے تَرِ اَسہِ فِکرِ کہِ اللہ رب العزتن چھِ سٮ۪ٹھاہ زیادٕ مذمت کٔرمٕژ شرکس۔ تیٚلے روزو أسۍ اَمہِ شرکہٕ نِش باز، تیٚلے منٛگو أسۍ صرف رۄبِ کایناتسٕے یوت، تیٚلے کرو أسۍ سجدٕ صرف رۄبِ کایناتسٕے یوت، تیٚلے کرو أسۍ تمام عبادات رۄبِ کایناتسٕے یوت، تیٚلے دِمو أسۍ تمام عبادات انجام رۄبِ کایناتسٕے یوت۔ تیٚلہِ تھاوو نہٕ أسۍ پتہٕ باقین ہٕنٛز اُمید پتھ، باقین ژھانڈو نہٕ حاجت، باقین مانو نہٕ حاجت روا، مشکل کشا، فریاد بوزن وٲلۍ، دستگیری کرن وٲلۍ، یٲری تہٕ یاوری کرن وٲلۍ، اولاد سوزن وٲلۍ، شفا سوزن وٲلۍ، کامیٲبی کرن وٲلۍ۔ یہِ سمجھو نہٕ أسۍ باقٕے کینٛہہ رۄبِ کایناتس ورٲے۔ یہِ کر یی اَسہِ سمجھ؟ ییٚلہِ اَسہِ قرآنِ حکیٖمس سۭتۍ آسہِ اصل پٲٹھۍ پنُن پان جوڑمُت، اور ییٚلہِ اَسہِ منہج السلف آسہِ پتہ، ییٚلہِ اَسہِ ہیٚچھمُت آسہِ منہج السلف، اور اَسہِ ترِ فِکرِ کہِ کلام اللہ چھُ سُے معنی، سٲنِس شریعتس چھُ سُے معنی، سُے مفہوم قابلِ اعتبار، قابلِ غور، اور سُے چھُ حجت یُس زن مفہوم سمجھ صحابۃ الکبار رضوان اللہ علیہم اجمعین، سلف الصالحینو یُس زن معنی مفہوم سمجھ کلام اللہس، قرآن و حدیثس، سٲنِس شریعتس، تی چھُ مُراد اور سُے چھُ سانہِ خٲطرٕ حجت۔ اور تَمے سۭتۍ ییٚلہِ أسۍ سُے یوت اپناوو، تَمے سۭتۍ گژھن اختلافات کم، اختلافات گژھن دوٗر۔